أبدا بذكر الله وصلي على الزين اللي جمع خلقه وحد هواها حمني. السلام عليكم ورحمة الله. وعليكم السلام ورحمة الله. كتاب غير ديسبلاي هذا سكرين اسبك الناس نعم الحمد لله رب العالمين الصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين وبعد. فاستعذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. أصول في التفسير للشيخ العلامة محمد بن صالح العثيمين رحمه الله تعالى. ہمیں مختصر رسالہ دار شجوری اور اس وقت المکی والمدنی مصنف سن یہ ہیڈنگ دین المکی والمدنی ام نش کیا چھے سمجھن یعنی مکی سورہ تو مدنی سورہ کم چھے شیخ کرم بیان رحمہ اللہ نزل القرآن على النبي صلى الله عليه وسلم مفرقا في خلال 23 سنة. نزل القرآن على النبي صلى الله عليه وسلم قرآن مجيد گو نازل رسول الله صلى الله عليه وسلم اسپیک مفرقا الگ الگ الہید الہید وقتا پا وقتا في خلال 23 سنة ترون ورین مز قرآن مجید کور اللہ تعالیٰ نج رسول اللہ صلی اللہ علیہ وسلم سنی ذات مبارکس پہ ترون ورین ہندس مدتس مز بین بین علیحدہ علیحدہ وقت وقت نازل. قضا رسول اللہ صلی اللہ علیہ وسلم اکثر ہا بمکہ یمو ترواہ ورین مز یم زن زیادہ غالب عمر اس یعنی یم نبوت ترواہ وری ترواہ وری گزر پیغمبر صاحب مکس مزی یعنی زیادہ عمر گزر پیغمبر صاحب نبوتک مکس مز. قال اللہ تعالی شکر بیان وقرآنا فرقناه لتقرأه على الناس على مكث ونزلناه تنزیلا وقرآنا فرقناه یہ قرآن حض کور اس تہ پہ نازل علیحدہ علیحدہ ٹھہرت ٹھہرت ہاں لتقرأه على الناس على مكث تاکہ تھی کری یہ تلاوت تھی پری یہ لکن پہ ٹھہرت ٹھہرت ونزلناه تنزیلا اور یہ حض کور اس تدریج تہ پہ نازل یا رسول اللہ صلی اللہ علیہ وسلم. ولذلك قسم العلماء امہ حوالہ علماء کرامو کرم تقسیم رحمهم الله تعالى الله تعالى سن رحمت سارنی پہ القرآن الى قسمين دون قسم مکی و مدنی آگے مکی سورہ بیہ آگے مدنی سورہ. مگر امہ بروٹ یہ زن کیسن علماء کرامن ہند اقوال چھ مکی سورہ کت ونو تو مدنی سورہ کت ونو ات متعلق کی اقوال پت وچو شیخ رحمہ اللہ یہ زن راجہ قول چھ دیتمت قرار پت وچو سو اخ رائے چھ مکی سورہ ہسا گو سو یس مکس یا ات ارد گرد علاقن من نازل سپدیو اور مدنی سورہ ہسا گو سو یس مدینس مز یا ام کس ارد گردس مز نازل سپدیو. اگر اس تعریف مانو نا تیل چھ اسہ ز اشکال گسان پید نمبر اک یہ ورن کی مکس اندی اندی نازل گو یا مکس مز سو گو مکی اور مدینس مز تو مدینس اندی نازل گسن سو گو مدنی. اس گسان مثال اک چھ اسہ یعنی یس امہ مکہ تو مدینہ نبر نازل گو سو کت کیٹیگری مز تون کیا سورہ زخرف امک آیت نمبر 45 وسعل من ارسلنا من قبلک من رسلنا اجعلنا من دون الرحمن آلہۃ یعبدون یہ آیت گمز بیت المقدس مز واقع اسراء کس موقع پہ نازل یہ تھا ون مکی سورن مز کن مدنین مز تاز ہت تعریف اس مکس یا مکس ارد گرد مز نازل گو یا مدینس مز یا مدینس ارد گرد نازل گو تمہ اعتبار کر تقسیم مگر یہ آیت گمت بیت المقدس مز
عصر کس موقعس پہ نازل یہ کت من تھون یہ اک اشکال یا بیاکھ آیت بینا یس زن ہجرت پتہ گئی نازل الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم اسلام دینا یہ سورہ مائدہ آیت نمبر 3 تو یہ سورہ کی آیت اتھ منچ متفقہ چیز اس برو کن تہ وچھو انشاء اللہ یہ گمت حجرت الوداع کس موقع پہ نازل مکس مز تو ہجرت پتہ مگر یہ تھو وہ مکی سورن سی کن مدنی سورن سی گو یہ اشکال گھا ات قولس پہ اگر یہ مانو کہ مکی سور گو سہ اس مکس یا مکس ارد گرد گمت نازل یا مدنی سور گو سہ اس مدینس مز یا مدینس ارد گرد نازل گمت بیاکھ اک قول علماء کرامن ہند مکی سور ہسا گو سہ مز اہل مکان اس خطاب جیسے الفاظ آسن یا ایوہ الناس یا الفاظ آسن یا بنی آدم یہ ہسا گو مکی سور اور مدنی ہسا گو سہ مز اہل مدینن اس خطاب جیسے یا ایوہ الذین آمنو مگر ات پہ تہ اشکال زشکال تہ بی پیدا گھان تم کیا مثال کے طور پہ ات مز آو ون یت مز خطاب آ مکین اور خطاب آ یا ایوہ الناس یا یا بنی آدم سی دن مگر سوال چھو ون اگر نہ خطاب کیا واریہ آیات چھ تم تمن من چھ خطاب نہ چھ تمن من یا ایوہ الذین آمنو نہ چھ تمن من یا ایوہ الناس تم کس سی تھوک یا یتھے پٹھ با سورت چھ مدنی لیکن امہ باوجود چھ تمن من آمت یا ایوہ الناس جیسے سورہ بقرہ ات متعلق علماء کرامن متفق فیصلہ کہ یہ مدنی سورہ مگر تھی وچھو ات من سورہ بقرہ اس من یا ایها الناس اعبدوا ربکم الذی خلقکم والذین من قبلکم لعلکم تتقون یا آیت بین یہ مدنی سورہ من مگر اچ خطاب یا ایها الناس یا یہ تھے پٹھ بعض مکی سورہ من چمت یا ایها الذین آمنوا جیسے قرآن کران بیان سورہ حج من یا ایها الذین آمنوا ارکعوا واسجدوا واعبدوا ربکم وفعلوا الخير لعلكم تفلحون مگر ات متعلق تہ اتفاقی یہ سو مکی سور لیکن خطاب گومت یا ایها الذین آمنوا سی وہ کیا چھ راجع قول وہ چھ شیخ صالح عثیمین رحمہ اللہ کرم بیان اور یہ چھ راجع قول حل مکی پس مکی سور ایمان سو ما نزل علی النبی یس نازل گو رسول اللہ صلی اللہ علیہ وسلم سنی ذات مبارکس پہ قبل ہجرتہ الی المدینہ ہجرت بروٹ ییم سات پیغمبر صبح ہجرت کر مدینہ کن امہ برو برو یہ کی نازل گو سو گو مکی سور ول مدنی یو اور مدنی سور کس گو ما نزل یا مدنی آیت کت ونو ما نزل علی النبی صلی اللہ علیہ وسلم بعد ہجرتہ الی المدینہ یس پیغمبر صبح علیہ الصلوۃ والسلام پہ اس نازل گو ہجرت پتہ مدینہ گو اگر ہجرت پتہ تہ آسہ کانہہ ونی گمت آیت یا سور آسہ گومت مکس من نازل تت کیا ونو ونی تت ونو توتہ مدنی ہجرت برو یہ کیسا نازل گو سو گو مکی ہجرت پتہ یہ کیسا نازل گو سو گو مدنی یہ ہے راجہ قول ات من اس کہین اشکار روزان وعلی ھذا فقوله تعالی اج بارس من اللہ تعالی سن قول الیوم اکملتم لکم دینکم واتممتم علیکم نعمتی ورضیت لکم الاسلام دینا سورہ مائدہ اور تاش پی سورہ مائدہ چھ من قسم المدنی یہ مدینہ سورہ یعنی مدنی سورہ وان كانت قد نزلت علی النبی صلی اللہ علیہ وسلم فی حجۃ الوداع بعرفہ مگر ات متعلق چھ یہ آیت بینہ کر گئی نازل یہ آیت بینہ گئی نازل حجۃ الوداع اس من یل عرفہ اس من اس پیغمبر صلی اللہ علیہ وسلم اور تاش پی عرفہ چھ مکہ من نکہ مدینہ اس من فی صحیح البخاری امام بخاری انا رحمہ اللہ تعالی عن عمر سيدنا عمر رضي الله تعالى عنه رواية أنه قال تم فرماوان قد عرفنا ذلك اليوم أشي پتا يكل دوس أشي زانان يكل دوس يم ده آية بينا غي نجل والمكان الذي نزلت فيه على النبي اور أشي يت پتا كي سكو جايوس يدين الله تعالى سنجد رسول عليه الصلاة والسلام پر يه آية بينا نجل غي نزلت يغي نجل وهو قائم بعرفة تمہ دہ رسول اللہ صلی اللہ علیہ وسلم کھڑا عرفہ کس میدانس من یوم الجمعہ تہ اور یو جمعہ دہ گو اتہ تر ون تیل فکر حالانکہ یہ آیت چھ گمت مکس من نازل
مگر یہ گئی ہجرت پتہ نٲزل، لہذا یہ یہ مدنی سورن من یہ مدنی آیت مان گو اس تھو یاد مکی تو مدنی ہندس بارس من کہ مکی سور گو سو اس رسول اللہ صلی اللہ علیہ وسلم ہجرت برونٹ گو نازل، اور مدنی گو سو اس رسول اللہ صلی اللہ علیہ وسلم ہجرت پتہ گو نازل. اگرچہ تمہ پتن یہ آیت آ گم مکس مزے نازل ہجرت پتہ تہ تو یہ مان یہ سا مدنی آیت. نعم ویتم یزو بی ہیکو اس تمیز کرتھ القسم المکی ان مدنی یو، یعنی مکی صورتن تو مدنی صورتن ہیکن ڈفرینشیٹ کرت کت پہ من حیث الاسلوب والموضوع، ام کے اسلوب اعتبار ام کے موضوع اعتبار مکری دشوی حض بیان اسلوب تہ موضوع اعتبار تہ. اما من حیث الاسلوب اس وچو گڈ اس میتھڈولوجی اختیار کرنا آئے الگ الگ مکی صورتن اندر کم آئے میتھڈولوجی اختیار کرنا اور مدنی صورتن اندر کت پہ آئی میتھڈولوجی اختیار کرنا. اما من حیث الاسلوب فہو الغالب فی المکی قوۃ الاسلوب، مکی صورتن اندر چھ قوت اسلوب امیک میتھڈولوجی سٹرانگ کمہ اعتبار و شدت الخطاب ات مجھے خطابس اندر شدت ات مجھے سختی خطابس اندر لان غالب المخاطبین معرضون مستكبرون، تکیاز یمن یہ خطاب آو نا کرنا مکس من تم تم مخاطب تم تم یہ معرضون یہ انکار کر مستكبرون یہ تکبر کر گو لہٰذا چھ مکی صورتن اندر خطابس من شدت تکیاز امیک مخاطب تم یم اخ انکار کرن اور بیس تکبر کرن ولا یلیک بہم الا ذلک، اور تم اس تم اس لائق یل کا شدت ہائے یل کا اور حد درمی ہائے تمس سچ پہ اتھے پہ تیزر سان کت کر تم سن پہ آسان یہ خطابس من شدت گو لہٰذا یم اس لائق اقرا صورت تھی پریو ام خطر زو سورہ مبارکہ المدثر والقمر یم دشوی مکی سورہ اور یم دشونی من یل تک خطاب وچو نا ات شدت الخطاب تکیاز مخاطبین کم مخاطبین مشرقین مکہ اور تم اعراض کران اور تم تکبر کران. اما المدنی ویم مدنی سور فالغالب فی اسلوبه اللین، یمن من غالبا کس اسلوب آمت اختیار کرنا نرمی ہند کیاز و سہولت الخطاب اور بیس خطابس اندر آسائش آسانی ات اندر چھ شدت کی لان غالب المخاطبین مقبلون منقادون، تکیاز غالب اس مخاطب تمے یمو ایمان تہ اونمت یمو اطاعت تہ کرمت یعنی صحابہ تہ مدینک یعنی مکی تہ مدینک صحابہ. اقرا تھی پریو ام خطر سورۃ المائدہ سورہ مائدہ و سورہ مائدہ چھ مدنی سورہ اور یل تہ سورہ مائدہ کس من مضامین پریو نا سورہ مائدہ اندر چھ مضامین من نرمی اور ات اندر چھ آسان خطاب تکیاز یہ آو تمن کن خطاب کرنے یم الحمدللہ اطاعت گزار ہے فرما بردار گو امہ اسلوب اعتبار تہ ہیکو اس پچھنت مکی سور کس مدنی سور کس. نعم الغالب فی المکی یم زن مکی صورت من غالب یعنی یہ چھ دپو ہت پرسنٹ یہ اکثر غالب یہ قصر الایات مکی صورت من آیات سوچ سوچ اگر تھی ام سے پار چھ پران تھی وچھو پارے امس من لکچ لکچ آیات گو یم زن مکی آیات مکی سور امن من آیات لکچ لکچ وقوت المحاجة مگر یمن آیاتن اندر چھ مجادل ہچ قوت آرگیونگ ہچ قوت اتھ منز چھ مجادل ہچ آمت تذکر کرنے ہاں مجادلہ کمس سچ یوان کرنے یہ چھ علا وزن مفعال نا پتہ لغت عربی زبان اندر علا وزن مفعال یتھ منز پارٹیز آسن ہاں اکھ اکس آمنے سامنے. نعم لان الغالب المخاطبین معاندون مشاقون، تکیاز یم غالب نا مکس اندر تم کم تم یہ انکار کرن ول مخاطب تم انکار کرن ول لہذا آو ات اندر مجادل قوت تھونے فقوتبو بما تقتضیہ حالہم، لہذا تم آو خطاب پی کر یم تم تقاض تھوان اقرا سورۃ الطور ام خطر ہیکو تھی سورہ طور پڑھ اور سورہ طور کس بارس من کیا ونان تک من شدت اور تک من مجادلہ تک من قوت مجادلہ مگر آیا چھ سوچ سورہ طورس من. نعم اما المدنی ویم زن مدنی سورش فالغالب فیه طول الآیات غالبا چیمن اندر بج بج آیات و ذکر الاحکام المرسلتا بدون محجہ، اور اتما چی آمد تم احکام بیان کرنے یمن یعنی تم احکام چی تیمی آئی آمد بیان کرنے
یمن من سُہ مُجادِلٕچ سۄ شکٕل چھِ کیٚنٛہہ. آیا حظ کَتھ سَمجھن؟ یِمن منٛز چھَنہٕ مُجادِلٕچ سُہ اسلوٗب آمُت اِختیار کرنہٕ کیٚنٛہہ یہِ زَن مکی صوٗرتن اَندر آو یہِ اسلوٗب اِختیار کرنہٕ. کیٛازِ لِأَنَّ حالَهُمْ تَقتَضِي ذَلِكَ، تِکیٛازِ یِم ٲسۍ یِم زَن مُخاطب ٲسۍ نا تِم کَم ٲسۍ؟ تِم ٲسۍ اکثر صحابہٕ، مانن وٲلۍ، فرما بردار، تِم ٲسۍ تقاضہٕ کران یِمنٕے حالاتن ہِنٛز. اِقرا آیت الدین، تُہۍ پٔرِو آیت الدین. کَتھ حظ وَنان نام آیت الدین؟ قرضٕچ آیت. اَتھ دین چھِ وَنان قرضس، اَتھ چھِ وَنان آیت الدیان اَتہِ قرضٕچ آیت. اور یہِ چھِ ساروی کھۄتہٕ بٔڑ آیت بینا کَتھ منٛز حظ؟ قرآنہِ مجیٖدس منٛز. یہِ چھُ سورہ بقرہ، مگر قرآنہِ مجیٖدس منٛز چھِ ساروی کھۄتہٕ بٔڑ آیت کۄس؟ یِہے آیت الدین فی سورت البقرہ، اور یہِ چھُ سورت البقرہس منٛز. نعم. گوٚو اَسہِ توٚر تیٚلہِ فِکرِ الحمدُاللہ اسلوٗب اعتبار. مکی صوٗرتن اَندر چھُ قُوتِ اسلوٗب، شِدتِ خِطاب، تِکیٛازِ مُخاطب ٲسۍ کَم، یِم اِنکار کَرَن وٲلۍ ٲسۍ تہٕ تکبر کَرَن وٲلۍ ٲسۍ. مدنی صوٗرن اَندر چھُ اسلوٗبَس اَندر نرمی، خِطابَس اَندر سہوٗلیت، تِکیٛازِ غٲلِب ٲسۍ تِم یِم زَن فرما بردار ٲسۍ، اِطاعت گُزار ٲسۍ. یِتھَے پٲٹھۍ ووٚن اَسہِ کہِ مکی صوٗرتَن اَندر چھِ آیات ژھۄچہِ ژھۄچہِ، مگر مُجادِلٕچ قُوت چھِ، ہاں مُباحثٕچ قُوت چھِ، تِکیٛازِ غٲلِب ٲسۍ تِمَے مُخاطب یِم زَن اِنکار کَرَن وٲلۍ ٲسۍ. اور مدنی صوٗرتَن اَندر چھِ بَجہِ بَجہِ آیات، تہٕ یِمَن اَندر چھُ بِدوٗنی مُحاجہ، اَتھ اَندَر چھُنہٕ سُہ اسلوٗب یَتھ اَندَر سۄ مُجادَلا چھِ، باسو تَمہِ تَمہِ آیہِ چھُ، تِکیٛازِ حالات ٲس تقاض یی کَران، تہٕ یِم زَن مُخاطب ٲسۍ تِم ٲسۍ فرما بردار، اِطاعت گُزار، اَمہِ خٲطرٕ ووٚن اَسہِ آیت الدین. نعم. وَاما مِن حیث الموضوع، موضوع اعتبار تہِ ہٮ۪کو أسۍ مکی تہٕ مدنی آیات ڈِفرنشیٹ کٔرِتھ، مُتمیٖز کٔرِتھ. نعم. یا اَکھ کِفایت، تُہۍ کیٛاہ وَنان حظ؟ یہِ چھُ اَسہِ لُبہُ ٹاپِک، یہِ کَرو أسۍ تٔتنٕے حظ. اَتٮ۪ن یہِ مِن حیسوٗ، کیٛازِ سُہ چھُ یہِ کٔرِو تُہۍ صُبحس لُگہَس منٛز حظ، تُہۍ کٔرِو یہِ صُبحس صُبحس کٔرِو یہِ لُگہَس منٛز تُہۍ حظ مےٚ یہِ سوال. تَتہِ حظ وَنو أسۍ کہِ نحوی تہٕ بصری اِختِلاف کیٛاہ چھُ. حیسوٗ چھِ ترٛیشوَے عراب، حیسوٗ، حیسا، حیسہِ، تہٕ اِنشاء اللہ یہِ کَرو تَتہِ ذِکِر حظ. وَاما مِن حیث الموضوٗع فہوا، یُس زَن وۄنۍ موضوٗع اعتبار چھُ، تَمہِ اعتبار تہِ ہٮ۪کو أسۍ ڈِفرَنشیٹ کیٛاہ کیٛاہ کٔرِتھ، مکی صوٗرہ اور مدنی صوٗرہ. الغالِبُ فِل مکی، یِم زَن مکی صوٗرہ چھِ تِمَن منٛز چھُ غالِب تقریٖر و توحیٖد، تَتھ منٛز چھِ توحیٖدٕکۍ مسٲیِل زیادٕ. وَلعقیٖدَتِ سلیٖمَتہِ، تَتھ منٛز چھِ سلیٖم صحیح عقیٖدُک بیان مکی صوٗرتَن اَندَر. آیَس کَتھ سَمجھَن؟ خصوٗصاً ما یَتعلقُ بِتوحیٖدِ الٔلوٗہِیَہ، خاص کر چھِ اَتھ منٛز آمُت ترٛیو توحیٖدو منٛز کُس توحیٖد زیادٕ بیان کَرنہٕ مکی صوٗرتَن منٛز؟ اَتھ کیٛاہ چھُ بیٛاکھ ناو حظ؟ اَتھ کیٛاہ بیٛاکھ ناو حظ؟ لا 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 نام توحیٖد العبادہ، یعنی عبادتَس لایق چھُ واحد تہٕ کُن مُستحق اللہ تعالیٰ، واحد تہٕ کُن اہل اللہ تعالیٰ. آیَس کَتھ سَمٕجھ؟ نام وَل ایٖمان دِل بَس، بیٚیہِ چھِ اَتھ منٛز مَرنہٕ پَتہٕ زِنٛدٕ گژھنَس یُس زَن ایٖمان چھُ اَسہِ اَنُن، اَمِکۍ مسٲیِل آمٕتۍ بیان کَرنہٕ. لِأَنَّ غٲلِبَ الْمُخَاطِبِینَ یُنْکِرُونَ ذَلِک، تِکیٛازِ یِم غٲلِب ٲسۍ نا اَمِکۍ مُخاطب مَکَس اَندَر، تِم ٲسۍ یِمَن دۄشوٕنی چیٖزَن، کیٛازِ تِم ٲسۍ عبادت توحیٖد عبادَتَس منٛز تہِ شِرِک، اور تِم ٲسۍ نہٕ مَرنہٕ پَتہٕ بیٚیہِ زِنٛدٕ گژھنَس ایٖمان تھاوان. تَوَے آو یِمَن صوٗرَتَن اَندَر یِہوٚے موضوٗع تھاونہٕ. اَمَّل مَدنی جو، وۄنۍ یِم زَن مَدنی صوٗرہ چھِ، یِم زَن مدنی صوٗرہ چھِ، یا بیٚیہِ ہٮ۪کو بیٛاکھ چیٖز اٮ۪ڈ کٔرِتھ ییٚتٮ۪ن حظ، اگرچہِ مُصنِفَن چھُنہٕ کوٚرمُت کیٚنٛہہ، مکی صوٗرتَن اَندَر چھِ اَکثر أمبیاین ہِنٛدۍ قِصَس آمٕتۍ بیان کَرنہٕ. آیا حظ کَتھ سَمجھَن؟ أمبیاے کِرامَن ہِنٛدۍ اَکثر قِصَس چھِ آمٕتۍ کَمَن صوٗرَن منٛز بیان کَرنہٕ؟ مکی صوٗرتَن اَندَر. تہٕ بیٚیہِ ہٮ۪کو بیٛاکھ چیٖز اٮ۪ڈ کٔرِتھ کہِ چلو یہِ کَرٕ بہٕ ٲخرَس پٮ۪ٹھ، یہِ مٔزیٖد اِضافہٕ یِم زَن اَتھ منٛز اِضافہٕ چھِ مےٚ کٔرمٕتۍ جمع، یِم کَرو ٲخرَس پٮ۪ٹھ. اَمَل مَدنی یوٗ، یُس وۄنۍ مَدنی صوٗرٕ چھُ، فَل غٲلِبُ فیٖہِ تفصیٖل العبادات، اَتھ منٛز چھِ عِباداتَن ہِنٛز تفصیٖل. وَل معاملات،
اتھ منٛز چھِ معاملاتن ہِنٛز تفصیٖل. اتھ منٛز چھنہٕ تیٖژاہ عقیٖدٕچ، تیٖژاہ توحیٖدِ علوٗہیِچ یا تیٖژاہ ایٖمان بِل بحثس پٮ۪ٹھ بحث کینٛہہ، بٔلکہِ اتھ منٛز چھِ زیادٕ عباداتن ہِنٛز تفصیٖل، اتھ منٛز چھِ زیادٕ معاملاتن ہِنٛز تفصیٖل. کیازِ لأن المخاطبين قد تقرر في نفوسهم التوحيد، تِکیازِ یِم مُخاطب ٲسۍ نہ مدیٖنَس منٛز تِمو اوس آلریڈی پَنُن پان الحمدُاللہ توحیٖد سۭتۍ مالامال کوٚرمُت، تِہنٛدٮ۪ن دِلن منٛز تِہنٛدٮ۪ن نفسن منٛز اوس توحیٖد بسیومُت. ول عقیٖدت السلیٖما، اور بیٚیہِ صحیح منحج صحیح عقیٖدٕ. فہم فی حاجتی، وۄنۍ کیاہ اوس ضوٚرتھ ییٚلہِ اِنسانس عقیٖدٕ درُست گوٚو، کیازِ گۄڈنِکِس نمبرس پٮ۪ٹھ کیاہ چھُ عقیٖدٕ کرُن درُست. ییٚلہِ وۄنۍ اِنسانس عقیٖدٕ درُست گوٚو تمہِ پتہٕ کیاہ چھُ؟ فہم فی حاجتی لتفصیل العبادات والمعاملات، وۄنۍ چھِ ضوٚرتھ آسان عباداتن ہِنٛز تفصیٖل، وۄنۍ چھِ ضوٚرتھ آسان معاملاتن ہِنٛز تفصیٖل. الحفاظت فی ذکر الجہادی و احکامی، مکی صوٗرتن اندر چھِ جہادٕکۍ، یِم زن مدنی سوٗرٕ چھِ، مدنی صوٗرتن اندر چھُ جہادُک تذکر اور جہادٕکۍ احکام آمٕتۍ بیان کرنہٕ. تِکیازِ ول مُنافقیٖن، بیٚیہِ مُنافقیٖنن ہِنٛدۍ و احوال یِم، بیٚیہِ تِہِنٛدۍ احوال آمٕتۍ بیان کرنہٕ. کمن سوٗرن منٛز؟ مدنی سوٗرن منٛز. تِکیازِ مکس اندر ٲسۍ یِم مُنافق، مکس اندر ٲسۍ زٕے گرُپ، یا ٲسۍ مُسلمان نتہٕ ٲسۍ کافر. مگر ییٚلہِ مدیٖنہ وٲتۍ اتہِ بنے وۄنۍ زٕ ژور گرُپ، اتہِ چھِ مُسلمان تہِ، اتہِ چھِ یہوٗد تہِ، اتہِ چھِ مُنافق تہِ، فیض قسم وٕچھن. گوٚو یِمن مدنی صوٗرتن اندر چھُ جہادُک ذِکر، تمِکۍ احکام بیان آمٕتۍ کرنہٕ، یا یِتھے پٲٹھۍ مُنافق تہٕ تِہنٛدٮ۪ن احوالن ہِنٛدۍ، تِہنٛدۍ احوال آمٕتۍ بیان کرنہٕ. فِل قسم المدنی، یعنی مدنی صوٗرن اندر لِکھ تِزا حالہِ ظالہِ، تِکیازِ تقاض اوس یِہوے کران، مکس منٛز ما اوس جہاد حظ فرض، تۄہہِ چھو پتہٕ تتہِ اوس کُفو بہِ آی ڈی کُم، پنٕنۍ اتھٕ رُکٲیِو. مگر ییٚلہِ مدیٖنہ وٲتۍ تتہِ گوٚو پتہٕ جہاد، سُہ گوٚو تتھ پٮ۪ٹھ پتہٕ فرض. حظ ہاے سُہ شُری الجہاد و ظہر النفاق، تِکیازِ اتہِ گوٚو کتہِ مدیٖنس اندر جہاد تہِ گوٚو مشروٗع اور نِفاق تہِ گوٚو ظٲہِر، مُنافق گٔے اتے ظٲہِر. بے خلاف قسم المکی، مگر مکی صوٗرتن اندر چھُنہٕ یہِ چیٖز کینٛہہ. مزیٖد اِضافہٕ کرٕ بہٕ اتھ منٛز، مکی صوٗرتن ہِنٛدۍ یِم زن ضوابط تہٕ مُمیزات چھِ اور مدنی صوٗرتن ہِنٛدۍ ضوابط تہٕ مُمیزات چھِ. ضٲبطہٕ چھُ گۄڈنیُک یاد تھاوُن، پرٛٮ۪تھ کانٛہہ سوٗرٕ یتھ منٛز کل چھُ آمُت، جیسے کل صوف تعلمون، کل لعلم ینتهی لنصفعن بالناس، یہِ چھُ مکی آسان. گوٚو یتھ تہِ سوٗرس اندر کل یی، سُہ کیاہ چھُ؟ مکی سوٗرٕ. یہِ چھُ قرآنس منٛز پنٛدہن سوٗرن منٛز 33 لٹہِ لفظ آمُت، آیس کتھ سمجھ؟ جیسے یہِ چھُ قرآنہِ مجیٖدس منٛز 15 سوٗرن منٛز 33 لٹہِ لفظ آمُت. اچھا بہٕ کرن أسۍ تِم تذکر کینٛہہ حظ وٕنکیٚنس، مےٚ چھِنہ سُہ تہِ حظ جمع کٔرِتھ، 15 سوٗرٕ کم چھِ. نمبر زٕ، پرٛٮ۪تھ کانٛہہ سُہ سوٗرٕ چھُ پرٛٮ۪تھ کانٛہہ سُہ سوٗرٕ چھُ مکی یتھ اندر سجدٕ آسہِ، سُہ چھُ مکی. پرٛٮ۪تھ کانٛہہ سُہ سوٗرٕ چھُ مکی یتھ اندر حرفہِ تہجی آسہِ، ییٚمِس یعنی ییٚمِس شروعات آسہِ حرفہِ تہجی سۭتۍ گٔمٕژ. البتہ اتھ منٛز چھُ استثنا، سُہ کیاہ چھُ؟ سوٗرت البقرہ، کیازِ تمِچ شروعات تہِ کمہِ سۭتۍ چھِ گٔمٕژ؟ حرفہِ مقطعاتو سۭتۍ. یِتھے پٲٹھۍ سوٗرٕ آلِ عمران، یِم چھِ امہِ نِش مُستثنا. البتہ سوٗرٕ رادس منٛز چھُ اختلاف، یہِ چھا مکی کِنہٕ مدنی، یہِ ترٛاوو أسۍ أتنی. یِتھے پٲٹھۍ چھُ پرٛٮ۪تھ کانٛہہ سُہ سوٗرٕ یتھ منٛز انبیاء کرام تہٕ سابقہ اقوامن ہِنٛدۍ قصص آیہِ بیان کرنہٕ، تِم چھِ مکی، سِوایہِ سوٗرٕ بقرہ. کیٛازِ سوٗرٕ بقرہس منٛز تہِ چھِ آمٕتۍ کینٛہہ قصص بیان کرنہٕ، لیکِن سوٗرٕ بقرہ چھُ مدنی. باقٕے یِم تہِ سوٗرٕ چھِ یِمن منٛز انبیاء کرامن ہِنٛدۍ قصہٕ چھِ آمٕتۍ بیان کرنہٕ، تِم چھِ سٲری مکی. پرٛٮ۪تھ کانٛہہ سُہ سوٗرٕ یتھ منٛز آدم علیہ الصلوۃ والسلام اور اِبلیٖس سُنٛد ذِکر چھُ، سُہ چھُ مکی، سِوایہِ سوٗرٕ بقرہ. تِکیٛازِ سوٗرٕ بقرہس منٛز چھُنہ یہِ تذکر، اور سوٗرٕ بقرہ چھُ مدنی سوٗر. باقٕے یِمن سوٗرن منٛز تہِ آدم علیہ الصلوۃ والسلام تہٕ اِبلیٖس سُنٛد تذکر چھُ آمُت، تِم چھِ دۄشوے، تِم چھِ مکی. یِتھے پٲٹھۍ ووٚن اَسہِ کیٛاہ چھِ اَتھ وَنان مدنی صوٗرتن اندر، نہ یہِ چھُنہٕ ضروٗری کینٛہہ حظ، نہ اَتھ ووٚن اَسہِ پٔتمہِ لَٹٮ۪ن واریاہن سوٗرن منٛز چھُ آمُت یا یِوان ناز، مگر تِم چھِ کیٛاہ چھِ اَتھ وَنان مدیٖنَس منٛز گٔمٕژ نٲزِل. یہِ چھُنہٕ علماء کِرامو یہِ چیٖز کوٚرمُت بیان کینٛہہ حظ، ایز کَتھ سَمٕجھ؟ اہن حظ آ.
كيف بعدين شات مزيد إضافة؟ أشرقت سبحانك اللهم وبحمدك أستغفرك. حينما رددت يا رب العالمين.